بہر چاہے پڑھ کر آ۔ واشتان میٲنۍ تتہِ دِم گوٲہی، یا الٰہی عفو کر۔ دوٚپُس، عفو کرنٲے ٹوٹھ چھُے نا، عفو چھُنَے نامِ پاک۔ عفو کر تہٕ جُرم و خطا ہے، یا الٰہی۔ واے آگہٕ میانہِ عفو کر تہٕ جُرم و خطا ہے، یا الٰہی۔ شبِ قدر و شبِ برات و شبِ معراج پاس کر۔ شبِ قدر و شبِ برات و شبِ میلاد پاس کر۔ شفیعن ماے یِم مےٚ سٲری، یا الٰہی۔ اُمتِ حضرت محمد چھُس محبِ اولیاء۔ اُمتِ حضرت محمد چھُس مُریدِ دستگیر۔ چھم یِہٕنٛز پُشت و پناہی۔ آواز بلند کر مےٚ حٲصِل روے سیاہی، یا الٰہی۔ ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. پروردگارا، یِم تہِ سٲنۍ گۄناہ تِم کر معاف۔ عرشٕکۍ آغا، صغیٖر کبیٖر گۄناہ یِم اَسہِ پتھ کُن کٔرۍ، ربا، اَسہِ کوٚر توبہ استغفار یتھ سحر وقتس اندر۔ پروردگارا، وٕنکٮ۪ن چھِ اجابت، وٕنکٮ۪ن چھُ قبولیتُک ٹایم۔ یا مولا، وٕنکٮ۪ن چھِ ژےٚ معٲفی منٛگٕنۍ پسند۔ یا اللہ، یِم جماعتٕکۍ گۄناہ معاف۔ یا اللہ، کبیٖر گۄناہ کر معاف۔ یا اللہ، صغیٖر گۄناہ معاف۔ عٲبدارن پردٕ پوشی، گۄناہ گارن گۄناہن معٲفی، سانٮ۪ن گۄناہن معٲفی۔ آغا، یتھ مجلس نارس گُلزار، حٲضرن نارس گُلزار۔ یا اللہ، کر غمو منٛز آزاد، پریشٲنیو منٛز کر آزاد، یِنہٕ والیو مصیبتو نِش نجات، آفات و بلیاتو نِش نجات، حادثاتو نِش نجات، ایکسیڈنٹو نِش نجات۔ پروردگارا، دین و دنیا کر یٲری، خیر و برکت کر عطا۔ یا اللہ، عزت کر عطا، کامیابی کر عطا، کامرانی کر عطا۔ کر بوجو مسلمانن یٲری، کر بوجو مسلمان آباد۔ یتھ مجلس نارس گُلزار، سٲنِس نارس گُلزار۔ أسۍ کر غمو منٛز آزاد، أسۍ کر پریشٲنیو منٛز آزاد۔ یا اللہ، دوٗرِ دوٗرِ آیہِ یِم لولہٕ وٲلۍ، از کر یِہِنٛدۍ حاجت روا، ییٚمہِ جماعتٕکۍ مطالب روا۔ یا اللہ، باومید چھِ یِم جوان پراران، یِم بزرگ، یِم معصوم بچہِ۔ یا اللہ، سانٮ۪ن گرن منٛز ماجہِ بیٚنہِ پراران۔ پروردگارا، کرکھ نا سارنٕے نارس گُلزار، یتھ محفلہِ کر نارس گُلزار۔ خدایا، یِنہٕ والیو مصیبتو نِش نجات، حٲدثاتو نِش نجات۔ ربا، بیمارن شفا، حٲضِر بیمارن شفا، سٲیِل بیمارن شفا۔ لاعلاج بیمارن شفا، أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا، شفایہِ کامل کر عطا، شفایہِ عاجلہ کر عطا، شفایہِ قرآن کر عطا، شفایہِ نبی کر عطا، تمام بیمارن شفا، عالمکٮ۪ن بیمارن شفا، روحانی جسمانی مرضن شفا۔ آقا، یتھ جماعتس اندر یِم بیمار تِمن شفا۔ پروردگارا، ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا، ییٚمہِ علاقہٕ کٮ۪ن بیمارن شفا۔ یا اللہ، یِم اتھٕ دٲرِتھ یِہنٛدٮ۪ن گرن منٛز یِم تہِ بیمار تِمن شفا، ییٚمہِ جماعت کٮ۪ن گرن منٛز یِم بیمار تِمن شفا۔ عرشٕکۍ آقا، سانٮ۪ن روحانی جسمانی مرضن کر شفا۔ خدایا، سانٮ۪ن روحانی جسمانی مرضن شفا۔ آقا، از کس غم تہٕ پریشٲنی، مصیبتو نِش نجات، حٲدثاتو نِش نجات، ایکسیڈنٹو نِش نجات۔ از لیکھ شب بیدارن سۭتۍ، از لیکھ شب بیدارن سۭتۍ، از سٲنۍ منٛگ منٛگ قبوٗل، از سون شب کرُن قبوٗل، سٲنِس نارس گُلزار، یتھ جماعتس نارس گُلزار، آمین کرن والٮ۪ن آمین قبوٗل، یتھ محفلہِ کر یٲری، حاضریٖنن کر یٲری، سائلیٖنن یٲری۔ پروردگارا، بے اولادن اولاد، یا اللہ، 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 کرُکھ نارس گُلزار۔ پروردگارا، خاص غم تہٕ پریشٲنی، مصیبتو نِش نجات، آفات و بلیاتو نِش نجات، حٲدثاتو ایکسیڈنٹو نِش نجات۔ یا اللہ، تمام عرض یندس کر۔ یا اللہ، أسۍ چھِ باامید چانہِ بارگاہہِ منٛز اتھٕ نٮ۪بر کٔرِتھ۔ یا اللہ، مت ترٛاو تہٕ خٲلی واپس۔ یا اللہ، بر از سٲنۍ حلم پننہِ رحمت سۭتۍ، از بر سٲنۍ حلم پننہِ برکت سۭتۍ۔ یِمن لولہٕ والٮ۪ن کر یٲری، حاضریٖنن یٲری، یِمن نوجوانن یٲری، بزرگن یٲری، یِم بچہِ کرُکھ آباد، سانہِ ماجہِ بیٚنہِ کورِ آباد، یتھ گامس کر یٲری، حاضریٖنن یٲری، یِم قٲدن منٛز دِم آزاد، یِم قٲدن منٛز دِم آزاد، اربوجہِ مسلمان آباد، یوٚت یِوان وٲلۍ آباد، آمیٖن کرن وٲلۍ آباد۔ یا اللہ، بیٚیہِ چھِ منٛگان کُل اُمتانِ محمدس مغفرت۔ یا اللہ، معلومن غیر معلومن مغفرت، حقدارن امیدوارن مغفرت۔ مولا، یِم چانہِ وتہِ منٛز گٔے، تِہنٛزٕ قبرٕ پر نوٗر۔ یا اللہ، تِمن تہِ کر مغفرت۔ حاضرو منٛز یس یس مول موج درٛامُت، تِمن مغفرت۔ بوے بیٚنہِ درٛامُت، تِمن مغفرت۔ پروردگارا، سانیو گرو منٛز جد اجداد درٛٲمٕتۍ، تِمن مغفرت۔ فقیٖرِ خداین ہٕنٛدۍ درجہٕ بلند، عٲلمن ہٕنٛدۍ درجہٕ بلند، کُل اُمتانِ محمد سعادت۔ یا اللہ، ییٚمہِ دربار کے پاس، ییٚمہِ شب معراج کے پاس، پروردگارا، مختار صٲبٕنۍ قبر پر نوٗر۔ یا اللہ، یہِ بوے تٔمۍ سُنٛد آو یوٚتَن شب کرنہٕ باپتھ۔ 500 چھِ یَتھ مسجد پاکس دِوان، تٔمِس مختار صٲبس دعا کرنہٕ باپتھ۔ پونٛسہٕ بغٲر تہِ چھِ أسۍ تٔمِس دعا کران۔ تہٕ بہرحال، أمۍ سُنٛد دِل شہلہِ اَمی سۭتۍ۔ 500 رۄپیہِ چھِ یَتھ مسجد پاکس دِوان بٲے سٕنٛدۍ نٲوۍ۔ پروردگار بوٗزِن، از گٔژھِن مختار صٲبٕنۍ قبر پر نوٗر۔ آمین۔ عرشٕکۍ آقا، گژھِ نہٕ کمی کینٛہہ۔ رحمت کہِ نبی، وٕنکٮ۪ن کہِ وقتہٕ دِتس پنُن دیٖدار۔ ٹاٹھہِ نبی سُہ تہِ آسہِ ہا وٕنکٮ۪ن ییٚتھی نژان۔ سُہ تہِ اوس آسان یِمن سارنٕے شبن منٛز شٲمِلِ حال۔ یا اللہ، کر تٔمِس معصوم طالب علم سٕنٛز قبر پر نوٗر۔ یا اللہ، ولُن پننہِ رحمت سۭتۍ۔ یا اللہ، ولُن پننہِ مغفرت سۭتۍ۔ یا اللہ، سانٮ۪ن جدن اجدادن مغفرت۔ یا اللہ، یِم ملنگ پور پٮ۪ٹھ، کھُر پور پٮ۪ٹھ، کیرلہٕ پٮ۪ٹھ، دوٗرِ دوٗرِ گامو پٮ۪ٹھ یور آے، یا اللہ، دوٗرِ دوٗرِ پٮ۪ٹھ آیہِ یِم سٲلِم لولہٕ وٲلۍ، یِہنٛدٮ۪ن تمام ارواحن مغفرت۔ عرش کیٛاہ گا؟ وۄنۍ آیہِ یِم تہِ باوُمید۔ یا اللہ، یِمن چھِ آش تہٕ اُمید۔ خدایا، یِم آیہِ باوُمید اَتھٕ نٮ۪بر کٔڑِتھ۔ عرش کیٛاہ گا، وٕنکیٚنُک وقت اوٚنمَے وسیٖلہٕ۔ پروردگارا، حضرت راتس کوٚرُے زارٕ پار۔ چٲنِس محبوبس پٮ۪ٹھ نعت۔ یا اللہ، تھاو یتھ محفلہِ اجابت۔ یا اللہ، یِمن میانٮ۪ن نوجوانن، بزرگن، بچن، یا اللہ، یِم یِمن دِلن منٛز طمع وٕنکٮ۪ن تِمن جمع۔ یا اللہ، یِم یِمن عرضی تِمن کر دستخط۔ یا اللہ، یِم حاجت چھِ تِم کرُکھ روا۔ یا اللہ، بے روزگارن کرُکھ روزگار عطا۔ از کرکھ نا غریبن یٲری، از لاچارن یٲری۔ یا اللہ، عطا کر دیدارِ نبی، عطا کر شفاءِ نبی، عطا کر زیارتِ نبی۔ یتھ جماعتس سان، اہل و عیالس سان، خدایا سٲنِس عیالس تہِ رٲچھ۔ یا اللہ، یتھ جماعتس رٲچھ، آمین کرن والٮ۪ن رٲچھ، یِہنٛدِس عیالس رٲچھ۔ ربا، سانٮ۪ن گۄنہن مغفرت، خدایا، سانٮ۪ن بے ادبین معٲفی، سانٮ۪ن غلطین معٲفی، سانٮ۪ن لغزشن معٲفی۔ یا اللہ، کر نارس گُلزار، حاضرن کر نارس گُلزار۔ یا اللہ، راتس کوٚر یِمو جوانو شب، پروردگارا، تھاو یہِ شب کرُن قبوٗل۔ یا اللہ، تھاو یہِ شب بیدٲری قبوٗل۔ آگاہ کر نارس گُلزار۔ کٔڑِو پنٕنۍ اَتھٕ نٮ۪بر۔ وۄنۍ 2-4 منٹ چھِو، مٔنٛگِو خدایس۔ دِیِو برکرم یہِ پروردگار۔ یورٕ نیرن سٲری خوشی ہٮ۪تھ۔ از نیرن سٲری خوشی ہٮ۪تھ۔ نانگڑ لٲگِوس۔ بس خٲلی کٔڑزِ نہٕ۔ یہِ چھُنہٕ دربارِ نبیُک وعدے۔ آقا، ییٚلہِ نبی سٕنٛدِ دربار تہِ خٲلۍ نیرو، پتہٕ کُس دربار چھُ؟ ییٚمہِ دربار ہلم بٔرِتھ نیرو۔ اکھ میانہِ آز چھِ یِم نوجوان دِل مُژرٲیِتھ۔ یِمو لولہٕ والیو کٔر لولہٕ سان یہِ شبِ بیدٲری۔ نِندٕر ٲسٕکھ کھسان، یِم ٲسۍ تھوٚد وۄتھان۔ ییٖژ بٔڑ راتھ، آرام اوسُکھ یِمن، یِم ٲسۍ گژھان وضوٗ کرنہِ۔ یِمن چشمن ٲسۍ سرد آب لاگان۔ یا اللہ، کر یہِ شب کرُن قبوٗل۔ آقا، شب بیدٲری کر قبوٗل۔ عرش آقا، کر یہِ شب قبوٗل۔ اے ربا، یِمن بیمارن شفا۔ خدایا، یتھ جماعتس یٲری۔ یا اللہ، سٲنِس نارس گُلزار۔ خدایا، امن و امان کر عطا۔ یا اللہ، بے اولادن اولاد۔ یا اللہ، یِمن سوٗزِتھ تِمن بوزناو۔ یِمن سوزنَے چھُے تِمن ہاو بہار۔ یِمن سوٗزِتھ تِمن بوزناو۔ ییٚمہِ مسجد پاک کٮ۪ن زِٹھٮ۪ن یٲری، ییٚمہِ کِس اِمامس یٲری، ییٚمہِ کٮ۪ن مُقتدین یٲری، یتھ گامس یٲری، لولہٕ والٮ۪ن یٲری، یِمن حٲضرن یٲری۔ یا اللہ، یِم یتھ مسجد پاکس چھِ آباد تھاوان، خدایا، یِہُنٛد عیال کر آباد۔ خدایا، یِہُنٛد عیال کر آباد۔ یا اللہ، یِہُنٛد عیال کر آباد۔ یا اللہ، یہِ گام چھُے قدر کران دارالعلوم شاہ ہمدانس۔ یا اللہ، یِہنٛدٮ۪ن بچن کر قدر۔ یا اللہ، یِہنٛدِس عیالس بڑھو۔ یہِ مجلس کر مالا مال۔ یتھ جماعتس دستگیری، عرش آقا پوشوٕنۍ دستگیری۔ یتھ جماعتس یٲری، یِم تہِ بیمار تِمن شفا۔ آز کر غمو منٛز آزاد، از کر پریشٲنیو منٛز آزاد، از کر فکرو منٛز آزاد۔ بوٚڑ تمنا چھُ کرناو نبی سُنٛد دیٖدار۔ افضل ذکر لا الہ الا اللہ۔ لا الہ الا اللہ۔ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ پروردگار، یِمن تہلیلاتن ہُنٛد ثواب واتناو مۄختار احمدس، ییٚمہِ جماعت کٮ۪ن ارواحن سان، ییٚمہِ گامہٕ کٮ۪ن ارواحن سان، سانٮ۪ن جدن اجدادن سان۔ یا اللہ، یِمن تہلیلاتن ہُنٛد ثواب واتناو حٲضرن منٛز، یس مول موج درٛامُت تِمن سان، بوے بیٚنہِ درٛامُت تِمن سان۔ یا اللہ، واتناو میانہِ ماجہِ سان، حاضریٖنن ہٕنٛدٮ۪ن ارواحن سان، کُل متانِ محمدس سان۔ تِہنٛز قبر کر پُر نوٗر، دیٖدارِ نبی کرُکھ عطا، شفایہِ نبی کرُکھ عطا، زیارتِ نبی کرُکھ عطا۔ تِہنٛز قبر بناو جنتٕکۍ باغ، دیٖدارِ نبی کرُکھ عطا، شفایہِ نبی کرُکھ عطا۔ یا اللہ، تِمن تولُکھ عالم جان، اسہِ دۄشوے عالم جان۔ یہِ مجلس مالا مال، سٲنۍ خانہ آباد، سون یتیٖم آباد، یہِ منٛگہٕ منٛگ کر قبوٗل، یِم عرضی تِمن گژھ گژھ، سٲنِس نارس گُلزار، یتھ محفلہِ تھاو اجابت، حٲضرن تھاو اجابت، یہِ منٛگُن کر قبوٗل، آقا، یہِ منٛگُن کر قبوٗل۔ یہِ منٛگُن کر قبوٗل۔ لول ہو آل شبیردار پیغمبرو، لول ہو آل شبیردار سون یکنا شبیردار پے، سون یکنا شبیردار۔ وعدٕ کر مدیٖنہٕ تہٕ لد یہِ سیٖنہٕ بلہِ۔ وعدٕ کر مدیٖنہٕ تہٕ لد یہِ سیٖنہٕ بلہِ۔ غم مےٚ کاست، غم خار پے۔ غم مےٚ کاست، غم خار پے۔ سٲری سون یکنا شبیردار پے۔ از یتیٖم بے کس کر اکھ نظر، از یتیٖم بے کس کر اکھ نظر، اوا نظر کر تہٕ نظردار پیغمبر۔ آمین۔ نظر کر تہٕ نظردار۔ سون یکنا شبیردار۔ او سون یکنا شبیردار پے۔ سون یکنا شبیردار۔ لول ہو شبیردار۔ ون کس بہٕ حال ترٛوومُت۔ وَنہٕ کس بہٕ حال تھوومُت بہٕ سارِوٕے چھُس۔ گوش تھاو تہٕ ہُشار دار پیغمبر سون یِکھنا شوٗبِدار۔ پیغمبر سون یِکھنا شوٗبِدار پیغمبر۔ یا اللہ، یہِ مجلس آباد، آمیٖن کرن وٲلۍ آباد، لولہٕ وٲلۍ آباد، یتھ جماعتس دستگیری، یِمن طالب علمن دستگیری، یِمن سانٮ۪ن طالب علمن دستگیری، دُنیٲوی طالب علمن دستگیری، یتھ جماعتس دستگیری، لولہِ نبی کر عطا، حُبہِ نبی کر عطا، یتھ جماعتس سان تھاو منٛگنس اجابت۔ کینٛژھا رٲتۍ راتس منٛگ تہِ کر عطا۔ یا اللہ، یہِ رُت منٛگنے رُت تہِ کٔرۍ زِ بِن منٛگے عطا۔ یتھ مجلس کر یٲری، حاضریٖنن کر یٲری، سائلیٖنن کر یٲری۔ از کر غمن رخصت، از پریشانین رخصت۔ یِم یار دوست محب آباد۔ پروردگارا، یُس محفل سجاونہٕ آیہِ، پروردگارا، یِمو یتھ یِنہٕ سۭتۍ سجاوٹ دِژ، چایہِ دام یوٚتن حلوٕ کٲنٛسہِ سنگترن کٲنٛسہِ کانٛہہ چیٖز کھیٛانٲیِکھ ییٚتٮ۪ن، یا اللہ، یِمن تھاو اتھ اجابت۔ پروردگارا، یِہنٛدِس عیالس پٮ۪ٹھ رحم، یِہنٛدِس عیالس پٮ۪ٹھ رحم۔ یِمو یتھ لول بوٚر مجلس، یِہنٛدٮ۪ن گرن بَر لول، یہِ گام آباد، یہِ محلہٕ آباد، آمیٖن کرن وٲلۍ آباد، حٲضِر آباد۔ آمیٖن بندے پر امت احمد میرے دوست تابع اللہ کے مذہب حنفی دار۔ ملت حضرت خاک پائے غوث الاعظم زیر سایہ ہر وقت۔ خاک پائے غوث الاعظم زیر سایہ ہر وقت۔ خاک پائے غوث الاعظم زیر سایہ ہر وقت۔ یا اللہ، أمِس دستگیٖر سٕنٛدۍ پاس یتھ جماعتس دستگیٖر۔ آمین۔ یا غوث الاعظم دستگیٖر۔ از یتھ محفلہِ دستگیٖری، لولہٕ والٮ۪ن دستگیٖری، پیٖرا از کر دستگیٖری، لولہٕ والٮ۪ن دستگیٖری، حاضرن دستگیٖری۔ آمین۔ ربنا تقبل منا انك انت السميع العليم۔